يا نفس إن لم تظفري لا تجزعي. الحمد لله رب العالمين، وبه نستعين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته، وبارك وسلم تسليما كثيرا كثيرا، أما بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. یُس کِتاب أسۍ پران چھِ، زیرِ درس چھِ بصائر فی الفتن، اور اتھ منٛز پوٚر اَسہِ پتھ کُن اکھ باب پٔتمِس کلاسس اندر کہِ نور الفتنہ، یُس فتنس یۄس لایٹ آسان چھےٚ گۄڈٕ، یُس گۄڈٕ سُہ بہتر باسان چھُ، ییدت ظلمات الفتنہ، سُہ چھُ یُس تَمہِ فتنہٕ انہِ گٹہٕ آسان چھِ، سُہ چھُ سُہ چھُپاوان۔ یعنی یُتھُے گۄڈٕنیتھ فتنہٕ ظٲہِر چھُ گژھان، سُہ چھُ پننہِ زیٖنت سان ظٲہِر گژھان، اور سُہ چھُ تَمہِ وِزِ لُکن پنٕنۍ یِم تتھ منٛز خرٲبی آسان چھےٚ، یِم تتھ منٛز انہِ گٹہٕ آسان چھےٚ، یِم تتھ منٛز نۄقصان آسان چھُ، سُہ چھُنہٕ انسانس دِوان باسنہٕ کِہیٖنۍ نہٕ۔ اور سُے چھُ کہِ یُس گۄڈٕنیتھ یُس نوٗر آسان چھُ فتنس اکھ، یعنی سُہ عارضی نوٗر، بناوٹی نوٗر، سُہ اپُز نوٗر اکھ، یہِ چھُ چھُپاوان فتنہٕ یِم انہِ گٹہِ آسان چھےٚ۔ اور وۄنۍ یِمو فتنو نِش کِتھ پٲٹھۍ بچہِ انسان؟ تمہِ پتہٕ یُس باب اوس مصنفن گوٚنڈمُت، سُہ گوٚو کہِ العلماء سفینۃ نوح، کہِ یِم علماء چھِ، یِمے چھِ نوح سٕنٛز ناو۔ علماء چھِ نوح سٕنٛز ناو، نوح علیہ السلام سٕنٛز۔ کہِ یُس اتھ ناوِ کھوٚت، سُے بچو۔ ییٚمہِ وِزِ نوح علیہ السلام سٕنٛدِس قومس سہلاب آو، یُس تتھ ناوِ اندر سوار گوٚو، سُے بچو۔ یِتھے پٲٹھۍ چھِ علماء بیان کران کہِ یِم علماء چھِ، تِم ہسا چھِ سۄے بحیثیت نوح علیہ السلام سٕنٛز ناو، اور یُس یِمن علماءن سۭتۍ جُڑیو، یُس علماءن ہٕنٛدِس ربطس اندر روٗد، یِہنٛزن مجالسن اندر بیوٗٹھ، یِمے بچن یِمو فتنو نِش۔ اور آز یُس وۄنۍ مصنف اسہِ أزیُک باب یُس مصنف گنڈان چھُ، سُہ چھُ الدنیا کلها ظلمۃ، کہِ یُس دُنیا چھُ، یہِ چھُ مکمل انہِ گٹہٕ اکھ، یہِ دُنیا چھِ سٲرٕے ظلمت اکھ، الا مجالس العلماء۔ یہِ چھُ پٔتمِسٕے موضوعس سۭتۍ تعلق تھاوان کہِ یہِ دُنیا یۄس چھےٚ، یہِ چھُ مکمل انہِ گٹہٕ سوائے یِم علماءن ہٕنٛز مجلس آسن۔ اور امِچ تائید چھِ اکھ حدیث تہِ کران، یتھ منٛز نبی اکرم صلی اللہ علیہ وسلم فرمو کہِ الدنیا کلها ملعونہ، کہِ یُس دُنیا چھےٚ، یہِ چھےٚ مکمل ملعون۔ اور امہِ منٛز یۄس ایکسیپشن کٔر نبی اکرم صلی اللہ علیہ وسلمو، استثناء یُس کوٚرُکھ، سُہ کوٚرُکھ صرف تِم الا بذکر اللہ، سوائے اللہ تعالیٰ سُنٛد ذکر، وما والاه، یا یِژھے ہِش بیٚیہِ یِم کامہِ آسن۔ اور تمہِ پتہٕ فرمووُکھ، یِم گٔے زٕ، تمہِ پتہٕ فرمووُکھ ترٛیٚیِم عالم او متعلم، ترٛیٚیِم فرمووُکھ علم ہیٚچھناون وول، اور ژوٗرِم فرمووُکھ علم ہیٚچھن وول۔ امہِ ورٲے کوٚرُکھ بیان دُنیا چھِ سٲرٕے ملعون۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تی چھُ مصنفن تہِ باب گوٚنڈمُت، دپان الدنیا کلها ظلمہ، کہِ یُس دُنیا چھُ، یہِ چھُ سٲرٕے انہِ گٹہٕ الا مجالس العلماء، سوائے یِم علماءن ہٕنٛز مجلسہٕ آسن۔ یہِ چھےٚ کِتاب چھےٚ یہِ اخلاق العلماء آمٕژ، اور اتھ منٛز چھُ امام ابو بکر الآجری رحمہ اللہ تِہُنٛد قول آمُت نقل کرنہٕ۔ اور امام ابو بکر الآجری اوس اسلافو اندر، یِم چھِ 260 ہجری اندر زامٕتۍ اور 360 ہجری اندر چھِ یِہٕنٛز وفات۔ یِم ٲسۍ بیان کران، دپان، فما ظنکم رحمکم اللہ، یعنی تُہُنٛد کیٛاہ گُمان چھُ، تۄہہِ کوٚرنو اللہ تعالیٰ ہن رحم، بطریق، تمہِ وتہِ ہُنٛد، فیہ آفات کثیرہ، کانٛہہ انسان اگر تتھ وتہِ پٮ۪ٹھ پکہِ، تمہِ وتہِ کِنۍ پکہِ یتھ منٛز واریاہ زیادٕ آفتہٕ آسن، واریاہ زیادٕ مشکلات تہٕ پریشٲنی آسن، ویحتاج الناس الی سلوکہ، اور لُکھ چھِ محتاج آسان امہِ وتہِ پکنس تہِ، فی لیلۃ الظلماء، کہِ یِمن چھُ ضروٗری لُکن آسان امہِ وتہِ پکُن، سُہ تہِ راتھ کیُتھ انہِ گٔٹۍ رٲژ اندر۔ دَپان، فَإِن لَمْ يَكُنْ فِيهَا ضِيَاءٌ وَإِلَّا تَحَيَّرُوا۔ اور اگر نَے اَتھ وَتہِ اندر تِم لایٹس آسن، لیمپس آسن، یِم گژھن تحیروا، یعنی یِم یِن چھکراونہٕ، یِم گژھن گمراہ، یِم گژھن اورٕ یور، یِم روزن نہٕ استقامتس پٮ۪ٹھ کِہیٖنۍ۔ اور اَمہِ پتہٕ چھُ بیان کران، دَپان، فقیض اللہ لہم فیہ مصابیح، اور اللہ تعالیٰ ہن چھِ مقدر کٔرمٕتۍ یِہنٛدِ خٲطرٕ اَتھ وَتہِ اندر، یَتھ وَتہِ اندر اَنہِ گَٹہٕ چھےٚ، اور یِمن چھُ اَتھ وَتہِ اندر پَکنُے۔ یہِ وَتھ کۄس چھےٚ وۄنۍ؟ یہِ وَتھ چھِ دُنیا۔ لُکن چھُ دُنیاہَس منٛز یُنُے یُن لازمی طور، اَمہِ ورٲے چھُنہٕ کانٛہہ چارٕ۔ دُنیاہَس منٛز یِتھٕے ہیٚکہِ یہِ پَنُن جنت تہِ کمٲوِتھ اور پَنُن جہنم تہِ کمٲوِتھ۔ یہِ دُنیاہٕے چھُ سُہ، یَتھ منٛز ییٚلہِ اِنسان اگرے وجوٗدَس منٛز یی، سُہ کَتھ منٛز یی؟ سُہ یی ییٚتھۍ دُنیاہَس منٛز۔ کانٛہہ اِنسان چھُنہٕ تیُتھ کینٛہہ یُتھ عالمِ ارواح پٮ۪ٹھ ڈایریکٹ واتہِ کوٚت؟ ٲخرتس اندر۔ یہِ ہیٚکہِ نہٕ پاسِبل گٔژھِتھ، سُہ واتہِ عالمِ ارواح پٮ۪ٹھ ڈایریکٹ عالمِ برزخس اندر۔ نہ، أمِس چھُ، اگر أمِس کینٛہن لمحن خٲطرے تہِ، مگر أمِس چھُ ماجہِ ہٕنٛدِس رحمس اندر ایز، یتھ أسۍ ونو، اکھ سُہ علقہٕے جمع گژھُن یا ایمبریو جمع گژھُن، ییٚمہِ وِزِ أمِس روح یی ترٛاونہٕ، سُہ چھُ أمۍ سٕنٛدِس تقدیٖرس آسان لیکھِتھ۔ أمِس چھُ واتُن دُنیاہَس اندر، أمِس کُنہِ نتہٕ کُنہِ طریٖقہٕ۔ اور یِہے چھُ بیان کران مصنف، یِمو یُس قول اوٚنمُت چھُ امام آجری صٲبُن، کہِ لُکھ چھِ مجبوٗرٕے اَتھ دُنیا منٛز پکنہٕ خٲطرٕ، اَتھ وَتہِ منٛز پکنہٕ خٲطرٕ، اور اَتھ منٛز چھِ اَنہِ گَٹہٕ، اَتھ منٛز چھِ فتنن ہٕنٛز اَنہِ گَٹہٕ۔ مگر اللہ سبحانہ و تعالیٰ ہن چھِ تھٲومٕتۍ یِہنٛدِ خٲطرٕ مقرر کٔرِتھ، مقدر کٔرِتھ مصابیح، تِم لیمپس، تضیء لہم، یِم یِہنٛدِ خٲطرٕ روشن کران چھِ یہِ وَتھ، یُس یِہنٛدِ خٲطرٕ دُنیا روشن کران چھُ، یُس نہٕ یِمن فتنن اندر پینٕے دی کِہیٖنۍ نہٕ۔ فسلکوہ علی السلامۃ والعافیہ، اور تِم ییٚلہِ سۄ وَتھ رٹان چھِ، تِم چھِ روزان سلامتس اندر اور عافیتس اندر۔ ثم جاءت طبقات من الناس، اور اَمہِ پتہٕ چھِ کینٛہہ لُکن ہٕنٛدۍ کینٛہہ طبقہٕ یِوان، لا بد لہم من سلوک فیہ فسلکوا، یِمن آسان چھُ اَمہِ وَتہِ مٔنٛزۍ پَکُن، تِم چھِ پَکان۔ فبینہم کذلک اذا طفئت المصابیح۔ اَمہِ پتہٕ امام آجری بیان کران، دَپان پس، یعنی کٲشِر پٲٹھۍ اگر وَنو، تُہنٛز کیٛاہ راے چھےٚ کہِ ییٚمہِ وِزِ وۄنۍ اَمہِ وَتہِ ہٕنٛدۍ یِم لمپس بنٛد کرو، فبقوا فی الظلمہ، اور اَمہِ پتہٕ آسہِ ژۄپٲرۍ کیٛاہ؟ اَنہِ گَٹہٕ۔ فما ظنکم بہ، تُہنٛز کیٛاہ راے چھےٚ کہِ یِم لُکھ اَتھ منٛز آسن، تِہُنٛد حال کیٛاہ آسہِ؟ ٹھیٖک چھا؟ تِہُنٛد حال کیٛاہ آسہِ؟ اَنہِ گَٹ آسہِ، فتنن ہُنٛد دور آسہِ، اَمہِ پتہٕ آسہِ نہٕ کانٛہہ سُہ تیُتھ معاملے کہِ اِنسان ہیٚکہِ ہا پنٕنۍ زندگی بچٲوِتھ، پنُن پان فتنو نِش بچٲوِتھ۔ تِم وسٲیلٕے آسن نہٕ کہِ اِنسان بچایہِ پنُن پان فتنو نِش۔ یہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ یہِ چھُ لازمی کہِ یہِ اِنسان کیٛاہ گژھِ؟ یہِ گژھِ گُمراہ۔ یہِ قومٕے گژھِ گُمراہ، یہِ علاقے گژھِ گُمراہ، یہِ مُلکٕے گژھِ گُمراہ۔ أمِس چھِ وٕچھان کہِ یوٚتام علماء آسان چھِ کُنہِ علاقس اندر، علماہن چھِ آسان اکھ آزٲدی آمٕژ دِنہٕ، تِم چھِ آسان ہٮ۪کان کٲم کٔرِتھ، اَمہِ وِزِ چھُ اتھ علاقس اندر اکھ روشنی آسان، اکھ نوٗر آسان۔ لُکن چھِ تمہِ پتہٕ تہِ آسان نیکی اور گۄنہٕچ پہچان اکھ۔ اور اگر علماہن چھِنہ قدغن یِوان کرنہٕ، علماء یِن رُکاونہٕ، سُہ باطل نظام یُس آسہِ، سُہ رُکاوِ علماہن۔ اَمہِ پتہٕ وٕچھِو تُہۍ، اَمہِ پتہٕ چھِ ییٖژاہ بے شرمی تہٕ بے حیٲیی اور منکرات زیادٕ گژھان کہِ اَمہِ پتہٕ چھُ اکھ ٹایم واتان کہِ یہِ نیکی اور بدی چھےٚ ییٖژاہ خلط ملط گژھان کہِ اِنسانس چھُنہٕ تران فکری وۄنۍ نیکی کیٛاہ چھےٚ اور بدی کیٛاہ چھےٚ۔ اور تِم چیٖز چھِ یِنہٕ وٲلۍ برونٛٹھ کُن، یہِ چھُ پیشن گویی نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز۔ یا تِم چیٖز گژھن کہِ ییٚمہِ وِزِ اِنسانس گژھِ مُشکِل پنُن دیٖن سنبھالُن تہِ۔ أمِس چھِ مصنفن بیان کوٚرمُت، دَپان یِم علماء آسان چھِ، یِم چھِ لُکوٕے منٛز آسان، مگر اگر نَے علماء آسن، لُکن آسن نہٕ پَیی فرٲیض کیٛاہ چھِ۔ اگر نَے علماء آسن، لُکن آسن نہٕ پَیی حرام کامہِ کم چھِ۔ اگر نَے علماء آسن، علماء تِم یِم اجتہاد ہٮ۪کن کٔرِتھ، مجتہد آسن، قیاس ہٮ۪کن کٔرِتھ، لُکھ ہٮ۪کن نہٕ نوٮ۪ن نوٮ۪ن کامٮ۪ن، یِمن أسۍ نوازل ونان چھِ، یعنی یِم نٔوۍ چیٖز اِنوٮ۪نٹ گژھان چھِ، تِمن متعلق ہیٚکہِ نہٕ عام اِنسان علم حٲصِل کٔرِتھٕے، حُکم حٲصِل کٔرِتھٕے، یہِ چھا جٲیز کِنہٕ یہِ چھُ ناجٲیز۔ حظ، کۭتیاہ چیٖز چھِ تِم یِم آز کۭتیاہ اِنوٮ۪نٹ گٔے، ڈِسکَوَر گٔے، اِنسان ہیٚکہِ نہٕ ؤنتھٕے سُہ چھا جٲیز کِنہٕ سُہ چھُ ناجٲیز۔ سُہ کُس چھُ بیان کران؟ سُہ چھُ علمٲیی بیان کران۔ اور آز چھُ وۄنۍ عام ہر کانٛہہ چھُنہ سُہ وَنان، ایوری ٹام ڈِک ہیری چھُ وۄتھان اور یہِ چھُ علماہن قدغن کران، یہِ چھُ علماہن متعلق پنٕنۍ زبان دراز کران۔ أمِس چھَنہٕ آسان وُنہِ پاے علمُک ABC تہِ کِہیٖنۍ نہٕ، اور یہِ چھُ علماہن آسان طنز کران۔ ہاں، عالمس ہیٚکہِ غلطی گٔژھِتھ، اور لۄکٹِس سے لۄکٹِس طالبہِ علمس تہِ چھُ اختلاف کرنُک حق، مگر سُہ گژھِ آسُن ادبن تہٕ احترامن۔ سُہ گژھِ نہٕ یِتھ پٲٹھۍ آسُن کہِ أمِس چھَنہٕ پَیی اور یہِ چھُ علماہن وَنان، ہے، یِم ہسا گٔے بعض اوقات، اللہ تعالیٰ کٔرِن رحم، یِم گٔے ہوٗنۍ، یِم گٔے فلٲنۍ سٕنٛدۍ ہوٗنۍ، یِم گٔے فِستٲنۍ سٕنٛدۍ ہوٗنۍ۔ یہِ چھےٚ أمِس اِنسانَس خٲطرٕ ہلاکت تہٕ بربٲدی۔ اَتھ منٛز چھُ علماہن تہِ اکھ سُہ پنٕنۍ غلطی اکھ کہِ ییٚمہِ وِزِ علماء تِم کامہِ کران چھِ، ییٚمہِ سۭتۍ عوام الناس گژھان چھُ، سُہ چھُ متنفر گژھان۔ تُہۍ وٕچھِو، بعض اوقات چھُ کانٛہہ عٲلِم، أمِس گٔے غلطی، أمِس گٔے غلطی، گٔے کانٛہہ غلطی، یہِ ہیٚکہِ غلطی گٔژھِتھ، کم کم غلطی گژھان، گٔے غلطی کانٛہہ، اور پتہٕ چھُ رِیَکشَنَس منٛز بیٛاکھ نفر، یُس تہِ پانَس پٮ۪ٹھ ایپلاے کران چھُ آسان ناو، بعض اوقات بہٕ کیٛاہ چھُس، بہٕ چھُس عالم، سُہ چھُ اَمہِ پتہٕ یورٕ رِیَکشَنَس منٛز ہُمۍ سٕنٛدِ کھۄتہٕ زیادٕ بٔڑ غلطی کران۔ نہ چھا گژھان کِنہٕ نہ؟ سُہ چھُ رِیَکشَنَس منٛز کیٛاہ کران؟ ہُمۍ سٕنٛدِ کھۄتہٕ زیادٕ بٔڑ غلطی۔ ہُمۍ چھِ آسان اکھ غلطی کٔرمٕژ، یہِ چھُ یورٕ 10 کران۔ یہِ چھُ کُفرُک فتوا تہِ لگاوان، یہِ چھُ زندقُک فتوا تہِ لگاوان، یہِ چھُ لادیٖنی ہُنٛد فتوا تہِ لگاوان۔ وۄنۍ کیٛاہ فرق روٗز؟ فرق چھَنہٕ کِہیٖنۍ، فرق روٗز نہٕ کِہیٖنۍ۔ نہ، یہِ چھِ سیوٚدُے کَتھا، مےٚ زَن ژارِ نیٚبرٕ کَنہِ کانٛہہ لیٚکھ، بہٕ ژارٕ تٔمِس واپَس، تٔمِس تہٕ مےٚ کیٛاہ فرق روٗز؟ کِہیٖنۍ، تٔمِس تہٕ مےٚ چھَنہٕ فرق۔ فرق گٔیے تیٚلہِ، ییٚلہِ سُہ لیٚکھ ژارِ، بہٕ تھاوٕ کَلہٕ بۄن کُن، بہٕ دَپَس، ہے، یُتھ اللہ تعالیٰ حظ چھُ بیان کران، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ ییٚمہِ وِزِ جٲہِل آسان، تَمہِ وِزِ کیٛاہ گژھِ تِمَن کَرٕنۍ؟ تِمَن گژھِ سلام کَرٕنۍ۔ یہِ کَرِ تمیٖز، یہِ کَرِ فرق اَکھ بیان کہِ بہتر کُس چھُ اور خراب کُس چھُ، بدبخت کُس چھُ اور نیک بخت کُس چھُ۔ اَمی وٕچھِو تُہۍ، یُس یِم چھِنہ یِم زیادٕ جواب دِوان ہر کُنہِ کَتھِ، وُنہِ آسہِ کَتھ گژھنَے، یورٕ چھُ آسان بیٚیہِ ویٖڈیو کھولمُت۔ یِمن چیٖزن نہ گژھِ سَننُے، نہ گژھِ یِمن اہمیتٕے دِنۍ اور نہ گژھِ یِتھٮ۪ن معاملاتن منٛز پیوٚنُے۔ یِم چھِ آسان تِم، یِمن علم کم آسان چھُ، یِمن أنٛدرٕ سُہ مادٕ کم آسان چھُ۔ اور اگر وۄنۍ جواب آسہِ تہِ دیُن، بعض اوقات چھِ تِتھۍ معاملات آسان تہِ، ییٚتٮ۪تھ کٲنٛسہِ عالمس نشاندہی کرنٕچ ضروٗرت چھےٚ تہِ، أمِس چھےٚ عوام الناس خٲطرٕ وضاحت کرنٕچ ضروٗرت، مگر یہِ گژھِ نہٕ أمِس، یُس بیٛاکھ آسہِ، اگر سُہ عالمٕے آسہِ، اگرے اہلِ سنت والجماعت کُے آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ گژھِ نہٕ یہِ پنٕنۍ زبان گنٛدٕ کرُن۔ اَمہِ سۭتۍ چھِ لُکھ متنفر گژھان، اور تِم چھِ پتہٕ متنفر کٕمو نِش گژھان؟ تِم چھِ علماہن نِش متنفر گژھان۔ پتہٕ چھُ یِم دَپان، حظ، یِم حظ چھِ پانہٕ یِتھی، أسۍ کیٛاہ ژھُنُکھ حظ بلاے۔ یہِ عام کتھ لُکن ہٕنٛز آز۔ یِمو حظ کوٚر قوم پریشان۔ یہِ گژھِ نہٕ آسُن۔ ہے، ییٚتہِ وٕچھِو تُہۍ، ییٚتہِ گٔے وۄنۍ ییٖتۍ ؤری صرف مسلہٕ اختلافُک یُس چھُ کٔژَن، 8 تہٕ 20 ہُنٛد چھُنہ تراویح ہُنٛد۔ پتہٕ کیٛاہ گژھِ؟ وُنہِ چھُ آسان رمضانس 5-6 دۄہ گٔمٕتۍ، چھِ آسان پوسٹ سوشل میٖڈیاہس پٮ۪ٹھ۔ کٲنٛسہِ عالمن چھِ آسان آز برونٛٹھ 15 ؤری، 20 ؤری کتھ کٔرمٕژ، تٔمۍ سُنٛد پوسٹ چھِ آز نوِ سرٕ بیٚیہِ کھالان۔ آز چھِ تٔمِس بیٚیہِ ونان نوِ سرٕ، یہِ چھُ گُمراہ۔ حالانکہ یِم مسٲیِل چھِنہٕ تیٖتیٛاہ سُہ معاملہٕ کہِ یتھ پٮ۪ٹھ کُفرٕکۍ فتوا یِن لگاونہٕ۔ کانٛہہ 8 پرِ، سُہ پٔرِن 8، کانٛہہ 20 پرِ، سُہ پٔرِن۔ 20 وول مہٕ ؤنِن 8 وٲلِس غلط، اور 8 وول مہٕ ؤنِن 20 وٲلِس غلط کہِ یہِ چھُ بدعتی، ہُہ چھُ ونان یِم بدعتی۔ چھُنہ، یہِ چھُنہ عام آز سوشل میٖڈیاہس پٮ۪ٹھ۔ یِتھ پٲٹھۍ چھُ، یہِ چھےٚ علماہن ہٕنٛز کٲم۔ علماہن ہٕنٛز کٲم چھِ کہِ اگر تِمن اختلاف آسہِ، تِم گژھن سُہ اختلاف آسنہٕ کہِ باوجوٗد اَمہِ کتھِ ہٕنٛدۍ کیپیبل آسٕنۍ، یِم عوامس کیٛاہ رٹن، یِم تِمن اِکوٹے رٹن، یکجُہٹ رٹن۔ اَمی وٕچھِو تُہۍ کہِ بعض اوقات کٲنٛسہِ اِنسانس مُتعلق اگر بدرد یی نہ وننہٕ تہِ، سُہ چھُنہٕ برونٛٹھ کُن یِوان کِہیٖنۍ۔ تَمہِ سۭتۍ چھُ تران فِکرِ کہِ یہِ چھُ حقیٖقی عالم۔ أمِس منٛز چھِ اکھ دِقہ اکھ، أمِس منٛز چھِ اکھ وُسعت اکھ علمٕچ اکھ۔ أمِس چھےٚ پَے مےٚ کٔمِس سۭتۍ شوٗبہِ کتھ کرٕنۍ اور کٔمِس سۭتۍ شوٗبہِ نہٕ۔ تَمہِ تَل چھُ تران فِکرِ اِنسانَس۔ اور بعض اوقات چھُ اِنسان وٕچھان اخلاص کِتھ پٲٹھۍ آسان چھُ۔ یہِ چھُ امام شافعی رحمہ اللہ صٲب، ییٚلہِ تِمن اکھ کنٹمپریری عالم اوس، اور ییٚلہِ تِمن سۭتۍ تِمن اختلاف گوٚو، یُتھُے اختلاف گوٚو، اَمہِ پتہٕ چھُ امام شافعی رحمہ اللہ صٲب تِمن بیان کران، دَپان چھُ، "ہے، ژےٚ تہٕ مےٚ گوٚو اختلاف، پتہٕ کیٛاہ گوٚو؟ مگر أسۍ چھِنہ پانہٕ ؤنۍ بٲے۔ اَدٕ گوٚو اختلاف، أسۍ چھِنہ بٲے، أسۍ روزو توتہِ اِکوٹے۔" اختلاف چھُ پننہِ جایہِ، اختلاف اوس صحابن تہِ رضوان اللہ علیہم اجمعین۔ مگر تَمہِ پتہٕ تہِ، یہِ اختلاف آسنہٕ کے باوجوٗد تہِ گژھِ نہٕ مُسلمان مُسلمان سُنٛد دُشمن آسُن پتہٕ چھنہٕ کتھٕے کہِ بدبختی ہٕنٛز علامت آسہِ ییٖژاہ کہِ لا دینیتُک فتویٰ آسہِ یِوان لگاونہٕ، حالانکہ یہِ آسہِ پاے توحیٖدس پٮ۪ٹھ چھُ ہُہ تہِ اور توحیٖدس پٮ۪ٹھ چھُ۔ بہرحال، یُس مین اہم چیٖز یُس اتھ منٛز ضروٗرت چھُ، سُہ چھُ سُے یُس اَسہِ کِتابہِ ہُنٛد ناو چھُ، سُہ گوٚو بصیرت۔ أمِس اِنسانس کیٛاہ گژھِ آسٕنۍ؟ بصیرت۔ یُس پرزنایہِ پٔزۍ پٲٹھۍ عالم تہِ چھُ کُس۔ چھِ حظ، أمِس گژھِ پَے آسٕنۍ عالم چھُ کُس، مےٚ کٔمِس عٲلمس سۭتۍ چھُ روزُن، یُس میٲنۍ عاقبت ہیٚکہِ محفوٗظ تھٲوِتھ، یُس مےٚ فتنو نِش تھاوِ محفوٗظ۔ أمِس گژھِ یہِ نظر آسٕنۍ۔ أمی چھُ کہِ اِنسانس اگر نہٕ یِم چیٖز ٲسۍ نہٕ کِہیٖنۍ نہٕ، یہِ چھُ پھسان تِمن چیٖزن منٛز یِم نہٕ أمِس پتہٕ یَلہٕ ترٛاوان چھِ کِہیٖنۍ۔ أمِس چھُ شاعر تہِ بیان کران، چھُ فرماوان، دپان، "تبین اعقاب الامور اذا مضت"۔ یُتھ معاملہٕ گژھِ نہٕ اَسہِ اِنسان، اَسہِ سۭتۍ گژھُن کم از کم وۄنۍ کینٛہہ، کیازِ کہِ أسۍ چھِ پران یِم معاملہٕ۔ اَسہِ چھِ وۄنۍ پوٗرٕ کوٗشِش کرُن کہِ أسۍ کیٛاہ گژھو، أسۍ گژھو فتنو نِش محفوٗظ آسٕنۍ۔ دپان، "تبین اعقاب الامور اذا مضت"، واضح چھِ گژھان کامٮ۪ن ہُنٛد یُس اعقاب، یعنی کامٮ۪ن ہُنٛد رِزلٹ یُس آسان چھُ، سُہ چھُ تَمہِ وِزِ واضح گژھان، اذا مضت، ییٚلہِ سۄ کٲم گُزران چھےٚ۔ دپان، "فتقبل اشباحا علیک صدورها"، مگر یُتھُے سۄ کٲم سٹارٹ چھےٚ گژھان، تَمہِ وِزِ یِمن نہٕ بصیرت آسہِ کِہیٖنۍ، یِمن نہٕ فہم آسہِ کِہیٖنۍ، یِمن نہٕ علم آسہِ کِہیٖنۍ، یِمن چھِ یِم تَمہِ وِزِ آسان، یِم چھِ آسان یَتھ أسۍ وَنو مشتبہ امور آمٕتۍ یِمن۔ یِمن چھَنہٕ پَیی آسان، یہِ چھا جٲیِز کِنہٕ یہِ چھُ ناجٲیِز۔ یُتھُے نہٕ علم اوس کِہیٖنۍ، یہِ چھُ یِمن کامٮ۪ن اندر واقع گژھان تہِ۔ پتہٕ چھُ أمِس کٲم کرنہٕ پتہٕ، کٲم مۄکلنہٕ پتہٕ چھُ أمِس تران فِکرِ، یہِ کیٛاہ اوس؟ یہِ اوس میانہِ خٲطرٕ فتنہٕ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ قول، تِم چھِ بیان کران، دپان، "لو ان صدور الامر یبدون للفتی"، دپان، اگر ہسا کامٮ۪ن ہٕنٛدِ ابتدانٕے اندر أکِس جوانس خٲطرٕ وضاحت گژھِ کہِ یہِ کٲم چھےٚ کیٛاہ، "کعاقابہ لم تلف یتندم"، کہِ امِچ اینڈنگ کیٛاہ آسہِ، امیُک رِزلٹ کیٛاہ آسہِ، دپان، سُہ گژھِ نہٕ زٕہٕنۍ نادم، سُہ پچھتاوِ نہٕ زٕہٕنۍ۔ نہ، اِنسانَس چھُ بعض اوقات، خاص کٔرِتھ جوانَس، یُتھُے آسان چھُ، أمِس چھَنہٕ کانٛہہ تہِ کٲم باسان مُشکِل کِہیٖنۍ۔ یہِ چھُ وَنان، "بہٕ کَرٕ کانٛہہ تہِ کٲم، بہٕ ہٮ۪کہٕ کینٛہہ تہِ کٔرِتھ۔ مےٚ کُس وَنہِ کانٛہہ؟ مول کُس گوٚو؟ موج کۄس گٔے؟ زیُٹھ کُس گوٚو؟ ہے، مام پیٚتٕر کُس گوٚو؟ یِم کَم گٔے؟ یِم چھا میٛانہِ زِندگی ہِنٛدۍ مٲلِک؟ بہٕ چھُس پنٛنہِ زِندگی ہُنٛد مٲلِک پانہٕ۔ یہِ مےٚ خۄش کَرِ، تہِ کَرٕ۔" پَتہٕ چھِ اَکہِ لَٹہِ اَکھ ٹایم واتان، ییٚمہِ وِزِ یہِ پنٛنِس پانَس چھُ آسان ملامت کَران۔ ییٚمہِ وِزِ یُتھ تہِ آسان چھُ، یہِ چھُ آسان پنٛنِس پانَس وَنان، "ہے، تھۄکہٕ ژےٚ۔ وَنان اوسُے مول، وَنان ٲسٕے موج، وَنان ٲسی زِٹھۍ، ما کر، ما کر، پَشتاوَکھا۔" پَتہٕ چھُ یہِ آسان یَتھ حظ کٲشِر پٲٹھۍ کیٛاہ چھِ وَنان تَتھ؟ چھُ مٔکرِس ہوٗنۍ سٕنٛدۍ پٲٹھۍ پَشتاوان۔ اور یہِ چیٖز کَمہِ سۭتۍ گژھِ حٲصِل؟ یہِ چیٖز گژھِ اَمی سۭتۍ حٲصِل، ییٚلہِ یہِ پانہٕ علمہٕ وول، فہمہٕ وول آسہِ۔ اور سُہ کِتھ پٲٹھۍ گژھِ حٲصِل؟ ییٚمہِ وِزِ یہِ علماہَن سۭتۍ جُڑِتھ آسہِ۔ أمِس چھُ آمُت یِمن بصیرت والٮ۪ن تہِ بیان کرنہٕ، دپان، "بصیر بعقاب الامور برأیہ"، دپان، ییٚمِس بصارت آسہِ، کہِ ییٚمِس پاے آسہِ کُنہِ کامہِ ہٕنٛدِ سٹارٹ گژھنہٕ برونٛٹھٕے کہِ اَمِچ اینڈنگ کیٛاہ آسہِ، اَمیُک رِزلٹ کیٛاہ آسہِ، اَمیُک آوُٹ کم کیٛاہ آسہِ، "کأن لہ فی الیوم عینا علی غد"، یہِ گوٚو تیُتھُے اِنسان ییٚمِس آز چھےٚ أچھ پگاہ پٮ۪ٹھ، پگاہ کیٛاہ گژھِ۔ أمِس چھِنہٕ أسۍ وَنان بصیرت وول، کٔمِس چھِ أسۍ وَنان؟ ییٚمِس دوٗر نظر آسہِ، یُس دوٗر اندیش آسہِ۔ اور یِہوٚے وجہ چھُ امام حسن بصری رحمہ اللہ صٲبُن مشہوٗر قول چھُ، تِم ٲسۍ بیان کران الفتنۃ، فتنہ کیٛاہ گوٚو؟ اذا اقبلت، فتنہٕ یُتھُے اژان چھُ، فتنہٕ یُتھُے یِوان چھُ، عرفہا کل عالم، اتھ فتنس چھُ پرزناوان ہر کانٛہہ عالم۔ واذا ادبرت، اور یُتھُے فتنہٕ مۄکلان چھُ، یُتھُے فتنہٕ نیران چھُ، عرفہا کل جاہل، امہِ وِزِ چھُ ہر کانٛہہ جاہل یہِ فتنہٕ پرزناوان۔ گۄڈٕنیتھ کُس پرزناوان فتنہٕ؟ عالم۔ گوٚو، یُس امہِ وِزِ عالمن سۭتۍ جُڑِتھ آسہِ، علماہن سۭتۍ جُڑِتھ آسہِ، امہِ وِزِ چھُ انسانس یہِ عالم ژینوٕنۍ دِوان، "ہو گوٚبرا، یہِ چھُے فتنہٕ۔" نیرنہٕ پتہٕ چھےٚ ہِشی کتھا۔ پتہٕ پرناوِ ہر کانٛہہ، پتہٕ چھُ ونان ہر کانٛہہ، "نہ حظ، یہِ حظ اوس فتنہٕ۔" تی چھُ کران حسن بصری رحمہ اللہ صٲب بیان، "واذا ادبرت عرفها کل جاہل"، یُتھُے فتنہٕ گُزران چھُ، امہِ پتہٕ چھُ یہِ ہر کانٛہہ جاے، امہِ پتہٕ ترِ ہر کٲنٛسہِ فکرِ یہِ کیٛاہ اوس۔ مگر سٹارٹس کُس پرزناوان چھُ؟ عالم۔ امی چھُ رسول اللہ صلی اللہ علیہ وسلم علمس بیان تہِ کیٛاہ آمُت خاص کٔرِتھ کرنہٕ؟ فرمووُکھ، "انما العلم بالتعلم"۔ علم چھُ صرف یِوان حٲصِل کرنہٕ تعلم، یعنی ییٚمہِ وِزِ اِنسان کیٛاہ آسہِ، ییٚمہِ وِزِ سُہ عالمن نِش گژھِ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنو یا یَتھ أسۍ اُستاد ٲسۍ بیان کران، تِم ٲسۍ وَنان پَنُن زانویہِ تلمُذ تہہ کٔرِتھ، یعنی ژاٹ کوٚٹ کٔرِتھ، یا اتحیاتس یِتھ پٲٹھۍ بیٚہوان چھُ، یِتھے پٲٹھۍ بیٚہہِ عالمس برونٛٹھ کنہِ اور اَمہِ پتہٕ کیٛاہ کرِ؟ علم حٲصِل۔ بالمشافہہ یَتھ وَنان چھِ علمِ حدیثس اندر، ہاں؟ بالمشافہہ کرِ یہِ علم حٲصِل۔ بیٛاکھ گوٚو، اِنسان چھُ وۄنۍ، نہ، واریاہ، ہتہٕ حظ، وۄنۍ کیٛاہ، وۄنۍ چھُ آز، مےٚ حظ چھُ پَرُن کانٛہہ چیٖز، ٹھیٖک، وَلہٕ حظ، یہِ پَرٕ بہٕ وۄنۍ یوٗٹیوٗبَس پٮ۪ٹھ۔ ٹھیٖک، سُہ چیٖز دی نہٕ أمِس سُہ ایٚکٕسپیٖریَنٕس کینٛہہ، یُس أمِس کُس دی؟ یُس أمِس عالِم دی۔ سُہ دی نہٕ ایٚکٕسپیٖریَنٕس۔ سُہ دی، یُتھُے أمِس دِلَس منٛز سوال وۄتھِ، یہِ ہیٚکہِ بعض اوقات عالمَس برونٛٹھ کَنہِ سوال کٔرِتھ اور عالِم دی أمِس اَتھ کَتھِ جواب۔ اگر یہِ یوٗٹیوٗبَس پٮ۪ٹھ بوزان چھُ تِم احادیث یَتھ منٛز امر بالمعروف نہی عن المنکر چھُ، یہِ چھُ وۄتھان اور یہِ چھُ معاشرَس منٛز ژھٕنان امر بالمعروف تہٕ نہی عن المنکر کٔرِتھ، مگر اَمِکۍ یِم احکام تہٕ لوازمات یا شروٗط آسان چھِ، تِمَن نِش چھُ یہِ آسان غافل۔ سُہ کُس کَرِ بیان؟ سُہ وۄتھِ أمِس سوال، سُہ کَرِ بیان عالمٕے، کَرِ نا؟ مگر ییٚلہِ أمۍ صرف یوٗٹیوٗبَس، فیس بُکَس پٮ۪ٹھٕے یوت وُچھ، یہِ چھُ بعض اوقات واتناوان فٲیدٕ کھۄتہٕ زیادٕ نۄقصان، یُس أسۍ پٔتمِس کلاسَس اندر تہِ پوٚر کہِ تِمن ناوِ کھسن والٮ۪ن ہٕنٛز مثال۔ تَمہِ علماء چھِ بیان کران کہِ تٔمِس اِنسان سٕنٛدِ کتھِ ہُنٛد یی نہٕ تَمہِ کتھِ ہُنٛد اعتبار کرنہٕ، ما اردنا الا الخیر، اَسہِ اوس نہٕ اِرادٕ کِہیٖنۍ، مگر أسۍ حظ ٲسۍ خٲرٕے یژھان، تٔمی کریو اَسہِ یہِ۔ تَمیُک اعتبار یی نہٕ کرنہٕ اگر تِمن نہٕ علم آسہِ کِہیٖنۍ کہِ کَمہِ وِزِ کۄس کتھ کرٕنۍ چھےٚ۔ اور یِم چھِ اہلِ علمٕے، یِم اہل البصیرہ آسان چھِ، یِمن اللہ تعالیٰ ہن منور چھُ آسان دِل کوٚرمُت علمہٕ کہِ نوٗرٕ سۭتۍ۔ اور اَمِچ وٕچھِو تُہۍ، رِوایتس اندر چھُ آمُت، متفق علیہ حدیث چھُ، ابو سعید الخدری رضی اللہ تعالیٰ عنہ صٲب چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم ہسا کوٚر اکہِ لٹہِ اکھ حدیث، طویل حدیث اکھ بیان دجالس متعلق، دپان، فکان فیما حدثنا قال، اور تِمو کوٚر بیان، یأتی، دجال یی، وہو محرم علیہ ان یدخل نقاب المدینہ، اور دجالس پٮ۪ٹھ چھُ حرام کہِ سُہ ہیٚکہِ مدیٖنہٕ کٮ۪ن احاطس منٛز أژِتھ، مدیٖنہٕ چہِ باؤنڈری منٛز أژِتھ۔ دپان، فینتہی الی بعض السباع التی تلی المدینہ، امہِ پتہٕ روزِ سُہ مدیٖنہٕ کٮ۪ن آوُٹ سکرٹسن منٛز کُنہِ علاقس اندر۔ دپان، فیخرج الیہ یومئذ رجل، أمِس نِش نیرِ پتہٕ اکہِ دۄہ اکھ شخص اکھ، ہو خیر الناس، یہِ کیٛاہ آسہِ؟ یہِ آسہِ لُکو منٛز بہتر، اور اتٮ۪تھ چھُ مُراد کہِ یہِ آسہِ علمہٕ وول انسان۔ او من خیر الناس، یا تہِ آسہِ لُکو منٛز بہتریٖن لُکو منٛز۔ اور امہِ پتہٕ چھُ بیان کران، دپان، فیقول، اور یہِ ونہِ أمِس، فیقول لہ، یہِ ونہِ أمِس، اشہد انک دجال، بہٕ چھُسے گوٲہی دِوان کہِ ژٕ چھُکھ دجال۔ الذی حدثنا رسول اللہ صلی اللہ علیہ وسلم حدیثا، ییٚمِس متعلق نبی اکرم صلی اللہ علیہ وسلم اسہِ حدیث اوس بیان کوٚرمُت۔ گوٚو أمِس کُس دی یہِ پٲرزان؟ علمٕے۔ أمِس اوس نا علمٕے۔ یہِ وَنہِ أمِس، بہٕ چھُس گوٲہی دِوان، ژٕ کیٛاہ چھُکھ؟ ژٕ چھُکھ دجال۔ فیقول الدجال، اور دجال وَنہِ، ارأیتم، یعنی تُہُنٛد کیٛاہ خیال، ان قتلت ہذا، اگر بہٕ یہِ قتل کرن، ثم احییتہ، اور امہِ پتہٕ کرن بیٚیہِ زِندٕ، اتشکون فی الامر، یعنی تۄہہِ چھا امہِ پتہٕ تہِ روزیا کانٛہہ، یتھ أسۍ کٲشِر پٲٹھۍ ونو شک و شبہ؟ فیقولون لا، لُکھ ونن نہ۔ قال فیقتلہ، یہِ ژھٕنہِ أمِس قتل کٔرِتھ، ثم یحییہ، امہِ پتہٕ کرٮ۪س بیٚیہِ زِندٕ، فیقول حین یحییہ، اور یُتھُے أمِس شخصس یُس قتل آو کرنہٕ اور مرنہٕ پتہٕ کیٛاہ آو؟ بیٚیہِ زِندٕ کرنہٕ۔ أمۍ سٕنٛدِ خٲطرٕ چھُنہ اکھ معجزٕ اکھ، یتھ أسۍ ونو۔ دپان، أمِس اوس علمہٕ وول، بصارت وول، بصیرت وول یُس آسان چھُ، أمِس چھُ یقیٖن آسان پننِس علمس پٮ۪ٹھ۔ یُس ڈاماڈول چھُنہ آسان، ییٚمِس نہٕ بصیرت آسان چھِ کِہیٖنۍ، تٔمِس چھُ بعض اوقات پننِس علمس پٮ۪ٹھ کیٛاہ گژھان؟ أمِس چھُ بعض اوقات پننِسٕے علمس پٮ۪ٹھ تہِ شک گژھان، ہے، خبر پوٚز چھا کِنہٕ نہ۔ امی وٕچھِو تُہۍ کۭتیاہ بعض اوقات توحیٖدٕکۍ دعوے دار چھِ تِم آسان، ییٚلہِ تِمن اللہ تعالیٰ آزماوان چھُ، تِم چھِ پتہٕ ونان، نہ، بنان چھُ ژھوٚرُے اللہ تعالیٰ سٕنٛدِ ورٲے اگر بیٚیہِ کٲنٛسہِ تہِ ڈیڈِ پٮ۪ٹھ تہِ گژھو، بنان چھُ سون حاجت ما گژھِ روا۔ دپان ییٚلہِ أمِس زِندٕ کرِ، سُہ وَنہِ، واللہ، اللہ تعالیٰ سُنٛد قسم، ما کنت فیک قط اشد بصیرة منی الآن۔ دپان چھُس، وۄنۍ گوٚو مےٚ زیادٕ مُکمل یقیٖن کہِ ژٕے کیٛاہ چھُکھ؟ ژٕے چھُکھ دجال۔ یُتھ ژےٚ مےٚ مورتھس اور مرنہٕ پتہٕ کیٛاہ کوٚرتھس؟ بیٚیہِ زِندٕ، اَمہِ سۭتۍ گوٚو مےٚ پوٗرٕ مُکمل یقیٖن ژٕ چھُکھ دجال۔ قال فيريد الدجال أن يقتله۔ دَپان، اَمہِ پتہٕ یژھِ ہا دجال أمِس رَٹُن، أمِس قتل کرُن۔ فلا يسلط عليه۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، دجال ہیٚکہِ نہٕ اَمہِ وِزِ أمِس پٮ۪ٹھ تسلط حٲصِل کٔرِتھ کِہیٖنۍ۔ یہِ چھےٚ علمس فضیلت۔ اور آز خاص کر سٲنِس دورس اندر ییٚتٮ۪تھ أسۍ وٕچھو کہِ ییٚمہِ وِزِ انسان ہر کُنہِ طرفہٕ انہِ گٹن اندر پھسیومُت چھُ، اگر نَے اَمہِ وِزِ یہِ برابر سُہ عبداللہ بن مسعود رضی اللہ تعالیٰ سُنٛد قول لازم رٹہِ نا، تیٚلہِ چھُ یہِ ہلاکتس تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ۔ تِم کیٛاہ ٲسۍ فرماوان؟ کن عالما، یا تہِ بن عالم، یا تہِ کر ژٕ تیٖژاہ محنت، تیٖژاہ مشقت کہِ ژٕ آسکھ عالم۔ اگر نَے عالم ہٮ۪ککھ بٔنِتھ، او متعلما، تیٚلہِ کیٛاہ بن؟ تیٚلہِ بن علم ہیٚچھن وول، تیٚلہِ بن طالب علم، تیٚلہِ آس علماہن سۭتۍ روزان، تیٚلہِ آس علماہن ہٕنٛدٮ۪ن مجالسن سۭتۍ روزان۔ اور اگر نَے یہِ تہِ ہٮ۪ککھ بٔنِتھ، او سامعا، تیٚلہِ بن یِمن دۄن ہُنٛد بوزن وول۔ یعنی انڈایریکٹلی ژےٚ چھے علماہن تہٕ طالب علمن تہٕ عالمن ہٕنٛز مجلس اٹینڈ کرنہِ، ژےٚ چھُ یِہُنٛد بوزُن۔ اور اَمہِ پتہٕ ٲسۍ فرمان، ولا تکن رابع، ژوٗرِم بٔنۍزِ نہٕ کینٛہہ، ژٕ گژھکھ ہلاک۔ ژوٗرِم بٔنۍزِ نہٕ کینٛہہ، ژٕ گژھکھ برباد۔ ژوٗرِم کُس چھُ؟ ژوٗرِم گوٚو یُس کٲشِر پٲٹھۍ أسۍ وَنو، یُس وانہٕ پینٛجہِ پٮ۪ٹھ بِہِتھ آسہِ، سوشل میٖڈیا فونا اَتھس کٮ۪تھ رٔٹِتھ بِہِتھ آسہِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ فِتنو نِش بٔچِتھ؟ یُس بِہِتھ چھُ اورٕ نیٚبرٕ کَنہِ، تہٕ اَتہِ کیٛاہ وَنان وۄنۍ؟ وۄنۍ کیٛاہ چھُ اَسہِ علماہن سۭتۍ کَرُن؟ سُہ چھُ ہلاکتس تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ ہمیشہٕ آسان، ہمیشہٕ۔ اللہ تعالیٰ نے رحم کرِ، فضل کرِ۔ بہٕ اوسُس برونٛٹھ تہِ پننٮ۪ن شاگردن ونان کہِ اللہ تعالیٰ سٕنٛز بٔڑ بار نعمت چھےٚ أکِس انسانس أکہِ یہِ ریش۔ چھُنہٕ حض یہِ ریش؟ یہِ چھُ بعض اوقات باسان، سُہ حض وۄنۍ کیٛاہ گژھِ اَمہِ سۭتۍ؟ کُس معموٗلی؟ اگر نے اللہ تعالیٰ توفیق دی ہے اَسہِ یہِ ریش تھاونُک تہِ، واللہ بعض اوقات گژھِ پننہِ جایہِ اندازٕ کرُن کہِ اگر نے اللہ تعالیٰ توفیق دی ہے اور استقامت دی ریش تھاونس پٮ۪ٹھ، أسۍ اگرے آسو وٕنکیٚس تہِ بعض اوقات مٲنۍتو پٔتمِس حالتس منٛز یا تِتھِس حالتس منٛز کہِ اَسہِ آسن ریش وغیرہ کِہیٖنۍ، أسۍ آسو عام جوانن ہٕنٛدِ حالتہِ منٛز۔ پتہٕ گژھِ وٕچھُن کہِ نفس کوٗتاہ بہکاوِ اَسہِ کٕمن کٕمن گۄنہن پٮ۪ٹھ، أسۍ کٕم گۄناہ کرہو پتہٕ۔ چھُ معموٗلی انسانس مسلہٕ باسان۔ یہِ ٹوٗپی یٲژ یُتھُے انسان چھُنہ لاگان، مگر یُتھُے یہِ وتہِ پکان چھُ، أمِس منٛز چھُ اکھ سُہ، یتھ أسۍ ونو سُہ احساس آسان کہِ مےٚ چھُ کیٛاہ تام کلس پٮ۪ٹھ، یُس مےٚ رُکاوِ عام انسانن نِشن، بہٕ گژھٕ نہٕ تِہُنٛد ہیوٗ باسُن کِہیٖنۍ۔ تَمہِ پتہٕ چھَنہٕ کَتھٕے، اِنسان روزِ دوٗر۔ پتہٕ وَنہِ سُہ، نہ، بہٕ بَچہٕ، یِتھ کٔنۍ مےٚ پٔتمہِ لَٹہِ تہِ سُہ بیان کوٚر، سُہ یِیِن دجال، بہٕ وٕچھِ سُہ کیٛاہ کَرِ۔ اس لیے لازمی ضروٗری چھُ کہِ یَتھ فتنن ہٕنٛدِس دورس منٛز گژھو أسۍ پنٕنۍ برادری یۄس آسہِ نا، پنٕنۍ صحبت، سۄ گژھِ دیٖندارن سۭتۍ آسٕنۍ، یا تہِ گژھِ نہٕ آسنی صحبت۔ کیازِ کہِ أسۍ وَنو، مثال، یہِ چھےٚ پَیی اَسہِ، أسۍ ہٮ۪کو نہٕ، أسۍ وَنو، کنٹِنیوٗ علماہن سۭتۍ روٗزِتھ، یعنی اگر أسۍ 8 گھنٹن، 12 گھنٹن ہُشار روزان چھِ، 12 گھنٹن ہٮ۪کو نہٕ أسۍ کٲنٛسہِ عالمس سۭتۍ روٗزِتھ، یہِ ما چھُ پاسِبل؟ مگر یُس وۄنۍ اَسہِ اوٚنٛد پوٚک چھُ، یُس اَسہِ برادری چھےٚ، سۄ گژھِ آسٕنۍ دیٖندارن ہٕنٛز برادری، سۄ صحبت گژھِ آسٕنۍ بہتر۔ اگر سۄ ٲس تٔمِس جوان سٕنٛز، تٔمِس لڑکہٕ سٕنٛز، یُس پانہٕ گُمراہ آسہِ، یہِ انسان، یہِ کرِ أمِس گُمراہ۔ بیٚیہِ وٕنکٮ۪ن فتنن ہٕنٛدِس دورس اندر۔ اور یہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، "المرء علی دین خلیلہ۔" یعنی اگر تۄہہِ وٕچھُن آسہِ کانٛہہ انسان کیُتھ چھُ، تُہۍ وٕچھِو أمۍ سٕنٛدۍ دوس کِتھۍ چھِ۔ اکھ انسان چھُ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان۔ اگر دوس چرسی چھُ، شرٲبۍ چھُ، ٹھیٖک، بے حیا چھُ، بدماش چھُ، یہِ انسان ٲسۍتن پانہٕ گۄڈٕنِکِس صفس نٮ۪ماز پران، یا آسہِ پتہٕ دوس، یا آسہِ گیٹ ٹُگیدر یِمنٕے سۭتۍ کران، ٹھیٖک چھا، یا آسہِ پارٹیٖز یِمنٕے سۭتۍ کران، دوس ونو تٔتھۍ۔ یہِ تہِ چھُ یُتھُے، أمۍ سُنٛد أنٛدروٗن تہِ چھُ یُتھُے۔ یہِ ہیٚکہِ نہٕ تتٮ۪تھ بِہتھٕے یِمن سۭتۍ گیٹ ٹُگیدرس اندر، ییٚتٮ۪تھ یِم ونن، "ہے، بوزناو تام، لاگ تام میوٗزِک کینٛژھا، یا زال تام سگریٹ ہا۔" یہِ چھُنہ عام سٲنِس معاشرس اندر، جوانن اندر آز۔ یہِ کِتھ پٲٹھۍ ہیٚکہِ تِمن سۭتۍ بِہِتھ؟ یہِ چھُ اِمپاسِبل۔ پتہٕ آسہِ أمِس ریش تہِ ٹوٗپۍ، پتہٕ آسہِ یہِ دیٖندٲری ہٕنٛدۍ دم تہِ ہاوان اور پتہٕ آسہِ یہِ یِتھٮ۪ن دوستن سۭتۍ آسان۔ یہِ ہیٚکہِ نہٕ ٲسِتھ۔ یہِ چھُ یِہے پانہٕ تہِ یُتھُے۔ ہُہ چھُ اکھ أمۍ تھوٚومُت اکھ سُہ چیٖزا یُس اپُز چھُ، یُس نہٕ پوٚز چھُ کِہیٖنۍ۔ اس لیے اگر نَے اِنسان کنٹِنیوٗ علماہن سۭتۍ ہیٚکہِ روٗزِتھ تہِ کِہیٖنۍ، مگر یہِ کیٛاہ بنٲوِن پنٕنۍ دوستی؟ پنٕنۍ دوستی بنٲوِن یہِ دیٖندارن ہٕنٛز، یِم أمۍ سٕنٛدِ کھۄتہٕ بہتر دیٖندار آسن، کم نہٕ کینٛہہ۔ اِنسان ژھٲنٛڈِن پننہِ خٲطرٕ برادری دیٖندارن ہٕنٛز کٕہٕنٛز؟ یِم أمۍ سٕنٛدِ کھۄتہٕ زیادٕ دیٖندار آسن، یِم أمِس غلطی پٮ۪ٹھ سرزن کرن، یِم أمِس غلطی ہٕنٛز نِشاندِہی کرن، یِم أمِس ونن، "ژٕ چھُکھ غلط۔" اور بعض اوقات چھُ شیطان اِنسانس ہیٚچھناوان کہِ یُتھُے أمِس کانٛہہ غلطی کڑان چھُ، أمِس چھُ شیطان دِوان سُہ، یتھ ونان چھِنہ سُہ انفیریارٹی کمپلیکس دِوان کٔرِتھ، ہاں، ہے، یہِ چھُے ژےٚ صرف غلطی کڑان، یہِ کُس گوٚو؟ یہِ چھُ گژھان۔ مےٚ چھِ تِتھۍ تہِ وٕچھمٕتۍ، یِمن بعض اوقات پتہٕ اُستاد سٕنٛز غلطی تہِ مُشکِل گژھان چھِ، اُستاد سٕنٛز غلطی کڑٕنۍ تہِ۔ بٕتھِ کنہِ اگر نہٕ تِم اُستادس ونان، پٔتۍ کِنۍ تنگ أنۍ أمۍ، تفریٖق تُل أمۍ۔ پتہٕ چھُ، اللہ تعالیٰ کٔرِنۍ رحم، تِہُنٛد حال چھُ پتہٕ آسان بدتر تِتھٮ۪ن اِنسانن ہُنٛد۔ یہِ چھِ تِژھٕے ہِش کتھا، یِتھ کٔنۍ أکِس اولادس گژھان چھُ۔ یہِ چھُ اکھ اولاد، ییٚلہِ أمِس پننِس مٲلۍ سٕنٛز کتھ گژھِ نا مُشکِل، مول آسہِ أمِس نصیحت کران، پتہٕ چھُ یہِ ونان، وۄنۍ چھِنہٕ مٲلِس تہٕ مےٚ خیالات رلان، یہِ چھُ وۄنۍ کیٛاہ ونان، سُہ دقیانوٗسی زمانُک اِنسان، تِم کتھٕ کران، بہٕ چھُس اکہِ فاروٲڈ زمانُک اِنسان، أمِس تہٕ میٲنۍ خیالات چھِنہٕ رلان۔ یہِ جوان، یہِ اولاد وٕچھُن تُہۍ، اکھ ٹایم واتہِ، یہِ چھُ آسان تِتھے پٲٹھۍ سُہ، کٲشِر پٲٹھۍ یتھ ونان چھِ، سُہ مٔکرِس ہوٗنۍ سٕنٛدۍ پٲٹھۍ پچھتاوان۔ یہِ گژھِ نہٕ اِنسانس آسُن۔ أمی اوس عمر ابن الخطاب رضی اللہ تعالیٰ عنہ بیان کران، یُس مےٚ غلطی ہٕنٛز نِشاندِہی کرِ، سُے کیٛاہ چھُ مےٚ اصل؟ سُے چھُ مےٚ اصل دوس۔ میون حقیٖقی دوس چھُ سُے۔ أمی وٕچھِو تُہۍ، تِمن کۭتیاہ سوال آیہِ کرنہٕ، اور تَمہِ پتہٕ امیر المومنین ٲسِتھ تہِ شرارت کھوٚت نہٕ، شرارت ما کھوٚت؟ اگر آز کٲنٛسہِ اِنسانس کانٛہہ سوال کرِ، تٔمِس کھسہِ شرارت، یہِ کُس گوٚو؟ اور علماء چھِ تِم، یِم اِنسانس پتہٕ بچاوان چھِ۔ تُہۍ وٕچھِو، یتھ أسۍ ونان چھِ تِم زٕ شخص، یِمو دیٖنس حفاظت کٔر۔ ٹھیٖک چھا؟ اکھ کٔرٕکھ تَمہِ وِزِ یوم الردہ۔ تَمہِ وِزِ کٔمۍ کٔر حفاظت؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اعزنا اللہ، اعز اللہ دینہ، اللہ تعالیٰ ہن دیُت عزت، عافیت اور بچاو پننِس دیٖنس بہذین الرجلین، یِمو دۄیو شخصو سۭتۍ، ابو بکر صدیق اور امام احمد بن حنبل۔ اور ابو بکر صدیق چھِ ونان فی یوم الردہ، اور امام احمد بن حنبل صٲبس کتھ چھِ ونان؟ یوم المحنہ۔ یہِ چھُ علماء بیان کوٚرمُت۔ ییٚمہِ وِزِ مرتد ہیٚتِن سٲری گژھٕنۍ، تَمہِ وِزِ روٗد کھڑا کُس؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ییٚمہِ وِزِ خلقِ قرآنُک معاملہٕ گوٚو، تَمہِ وِزِ روٗد کھڑا امام احمد بن حنبل رحمہ اللہ۔ اور سُہ واقعہ چھُ نا کوٗتاہ دلچسپ پرنُک، یتھ منٛز تِہنٛدۍ شاگرد لُکھ بیان کران چھِ کہِ اگرے یِم کوڑٕ امام احمد بن حنبل رحمہ اللہ صٲبس ٲسۍ یِوان دِنہٕ، اگر تِم ۂسِس یِہن دِنہٕ، سُہ تہِ گژھِ ہا بے ہوش۔ مگر امام احمد بن حنبل روٗد کھڑا، خلقِ قرآنُک مسلہٕ۔ اور آز اگر تَمہِ وِزِ نہٕ امام احمد بن حنبل کھڑا روزِ ہا، آز کیٛاہ آسہِ ہا سٲنۍ حالت؟ آز قرآنس آسہِ ہا، قرآن کوٚت آسہِ ہا ووتمُت، سُہ ہیٚکہِ نہٕ آز اِنسان انداز تہِ کٔرِتھ کِہیٖنۍ۔ امام احمد بن حنبل رحمہ اللہ صٲب، أمِس چھُ یِوان بیان کرنہٕ امام اہلِ سنہ۔ اَکٕے کَتھ، دَپان چھُس، تُہۍ دِیِو مےٚ دٔلیٖل قرآن یا سُنت منٛز کہِ قرآن کیٛاہ چھُ؟ قرآن چھُ مخلوٗق، بہٕ مانہٕ قرآن چھُ مخلوٗق۔ یِتھَے پٲٹھۍ چھُ ابن تیمیہ رحمہ اللہ صٲب۔ ابن تیمیہ یُتھُے خاص کر تاتارٮ۪ن ہٕنٛدِ وقتہٕ کھڑا روٗد، اور یِم لُکھ ٲسۍ تِم، تِمن تہِ اوس شک شُبہ گوٚمُت کہِ تاتارٮ۪ن سۭتۍ ہٮ۪کوا أسۍ قتال کٔرِتھ کِنہٕ نہ۔ کھڑا روٗد ابن تیمیہ رحمہ اللہ صٲب، یوٚتام ابن تیمیہ رحمہ اللہ صٲبُن قول چھُ، فرماوان ٲسۍ، "لو رأیتمونی"، اگر تُہۍ مےٚ وٕچھِو، "فی صف التتر"، یعنی کٕہٕنٛدِس صفس اندر، تاتارٮ۪ن ہٕنٛدِس صفس اندر، "موالیا لہم"، تِمن مدد کران، تِمن سۭتۍ رٔلِتھ جنگ کران، "وعلی رأسی مصحف"، اور میٲنِس کلس پٮ۪ٹھ آسہِ مصحف، کٲشِر پٲٹھۍ یتھ ونان چھِ أسۍ، یُس أسۍ عادت چھُ قرآن، چھا؟ میٲنِس کلس پٮ۪ٹھ تہِ آسہِ قرآن، "فاقتلونی"، تمہِ پتہٕ تہِ کٔرۍزیو مےٚ قتل۔ اور أمۍ وننہٕ سۭتۍ گوٚو لُکن منٛز یہِ کہِ نہ، یِمن خلاف چھُ قتال کرُن۔ اور یِتھے پٲٹھۍ امام الشنوسی، ٹھیٖک چھا، ییٚمہِ وِزِ، تَمہِ وِزِ سُہ معاملہٕ گوٚو، ییٚمہِ وِزِ مہدی السودانی یُس اوس سُہ، یا تٔمِس اوس پوٗرٕ ناو محمد بن احمد، یہِ اوس، یۄس أزِ یَتھ أسۍ وَنو نیوٗبیَن صوٗفی۔ یہِ اوس صوٗفی اکھ تَمہِ وِزِ، سمانیہ یُس سلسلہٕ چھُ صوٗفیزمُک، تَتھ منٛز، اور أمِس آو وَننہٕ، یہِ ہسا چھُ گۄڈٕنیُک مہدی، گۄڈٕنیُک مہدی أمِس۔ اور اَمہِ وِزِ روٗد امام السنوسی رحمہ اللہ صٲب، یِمو أمِس رد کوٚر۔ یِتھَے پٲٹھۍ چھِ کۭتیٛاہ معاملہٕ تِم۔ اور یہِ کُس مسلہٕ چھُ؟ یہِ چھُ 12 اگست 1844 منٛز یُس یہِ گۄڈٕنیُک مہدی، یہِ، ییٚمِس مُتعلق پتہٕ علماء ؤتھۍ۔ یہِ کوٗتاہ دوٗرٕے چھُ معاملہٕ۔ اور یِتھَے پٲٹھۍ چھُ امام البانی رحمہ اللہ صٲب، امام ابن باز رحمہ اللہ صٲب، یِمو پتہٕ کھڑا روٗد ییٚمہِ وِزِ سُہ قحطانی ووٚتھ نفر، تٔمۍ تہِ کوٚر مہدیتُک دعویٰ۔ یِتھَے پٲٹھۍ چھِ کۭتیٛاہ اِنسان یِم کھڑا روزان چھِ علماو اندر، یِم فتنہٕ ظٲہِر کران چھِ۔ اور یِم آسان چھِ جاہل، أمِس چھُ مصنفن اَمہِ پتہٕ باب گوٚنٛڈمُت، دَپان، "والجاہلون لأہل العلم اعداء"۔ یِم جاہل آسان چھِ، تِم چھِ اہلِ علمن ہٕنٛدۍ دُشمن آسان۔ اور اَمہِ پتہٕ وٕچھِو تُہۍ، جہالتس منٛز چھِ تِم آسان، یِم پتہٕ اہلِ علمنٕے رد کران چھِ پتہٕ۔ ہے، یِمن گٔیا پَے، یِمن چھا پَے، یِم گٔے یِتھ پٲٹھۍ، یِم گٔے تِتھ پٲٹھۍ۔ یِم اہلِ علم چھِ، تِہنٛز عزت، تِہُنٛد وقار، تِہنٛز عظمت، تِہُنٛد مانُن، ٹھیٖک چھا، تِہنٛز اتباع کرٕنۍ، تِمن سۭتۍ جُڑُن، تِہُنٛد وٕچھُن، تٔمِس تہِ، أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کہِ عالم چھُ آسان خطا نِش بری، نہ، یہِ ہٮ۪کو نہٕ ؤنِتھ۔ مگر اہلِ علمن یُس فضیلت یا یُس مقام چھُ شریعتنٕے عطا کوٚرمُت، تَمہِ سۭتۍ ہٮ۪کو نہٕ أسۍ أچھ ؤٹِتھ۔ اَسہِ چھِ پَے کہِ اہلِ علم چھِ پَکان یا اہلِ علم چھِ وٕچھان چھِ أسۍ، اور اَمہِ پَتہٕ وۄتھِ کانٛہہ اَکھ نفرا اور سُہ چھُ کانٛہہ کَتھا وَنان، أسۍ وَنو وۄنۍ نہ، یہِ اَکھ نفر چھُ صحیح اور یِم سٲری اہلِ علم کیٛاہ چھِ؟ یِم چھِ غلط۔ یہِ چھےٚ بیوقوٗفی ہٕنٛز کَتھ، یہِ چھےٚ حماقتٕچ کَتھ، یوٗتاہ اہلِ علم چھِ۔ اور پَتہٕ ییٚلہِ سُہ دور واتہِ، اللہ تعالیٰ بچٲوِن، اللہ تعالیٰ کٔرِنۍ حفاظت تۄہہِ تہِ مےٚ تہِ، پوٗرٕ اُمتِ مُسلِمَس، کہِ ییٚمہِ وِزِ پَتہٕ اہلِ علمٕے نیرَن، اَمہِ وِزِ کیٛاہ آسہِ پَتہٕ؟ اَمہِ وِزِ وٕچھِو تُہۍ، بہٕ اوسُس اوترٕ پنٛنِس اُستادَس نِش، یا تِمو پَتہٕ ٲسۍ تِم، أسۍ ٲسۍ أتھۍ فِتنَن پٮ۪ٹھٕے کَتھ کَران، پَتہٕ ٲسۍ تِم حدیٖث ہاوان کہِ اِنشاء اللہ أسۍ پَرو سُہ، یُتھُے أسۍ اَمہِ پَتہٕ ییٚمہِ کِتابہِ پَتہٕ یِم حدیٖث تُلو، کِتاب الفتنَن، الگ الگ کِتابَن ہِنٛدۍ، کُتُبُ ستَن ہُنٛد چھُ اِنشاء اللہ اِرادٕ۔ پَتہٕ وٕچھِو تُہۍ کہِ اِنسانَس واتہِ اَکھ ٹایم کہِ أمِس کیٛاہ چھُ، أمِس چھُ کٲشِر پٲٹھۍ یَتھ وَنو سُہ ٹیپ تھاوُن ٲسَس گٔنٛڈِتھ۔ پوٗرٕ حظ پوٗرٕ، یہِ ہیٚکہِ نہٕ کَتھ تہِ کٔرِتھ پَتہٕ کِہیٖنۍ۔ یہِ چھُ معاملہٕ۔ اس لیے یہِ چھُ، اِنسان گژھِ نہٕ جاہل لاگُن، یَتھ منٛز یہِ علمانٕے پَتہٕ رد کَرِ، یَتھ منٛز یہِ علمانٕے بُرٕ بَلہٕ وَنہِ۔ یُتھ معاملہٕ گژھِ نہٕ آسُن۔ اور یہِ چھُ کہِ أسۍ وَنو نہٕ، یَپٲرۍ چھُ 10 اہلِ علم آسان أکِس کَتھِ کُن اور یَپٲرۍ چھُ اَکھ نفر وَنان اَکھ کَتھ۔ چھُنہ؟ اور یہِ درٛاو منٛزَے یہِ اَکھ نفرا۔ پَتہٕ وَنو أسۍ، نہ، یِم 10 نفر اہلِ علم چھِ غلط، اور یہِ اَکھ نفر کیٛاہ چھُ؟ یہِ چھُ صحیح۔ یہِ چھُ واریاہ زیادٕ مُشکِل آسان۔ اور یہِ آسہِ تیٚلہِ، یہِ چھُ گژھان تیٚلہِ، ییٚلہِ اَسہِ پَے آسہِ کہِ ہُہ نفر تہِ کٕمو منٛز چھُ۔ یہِ تہِ چھُ اہلِ علموٕے منٛز۔ ہیٚکہِ نہ گٔژھِتھ؟ یعنی فقہی مسٲیلن منٛز وٕچھِو تُہۍ، یِتھ پٲٹھۍ أسۍ اَکھ عام اصطلاح چھُ گژھان، سُہ کیٛاہ چھُ گژھان استعمال؟ یَتھ أسۍ وَنان چھِ جمہوٗر۔ جمہوٗر کیٛاہ گوٚو؟ ییٚتٮ۪تھ اکثر امام آسان أکِس قولس کُن، اکھ امام آسہِ بیٚیِس قولس کُن۔ ٹھیٖک چھا؟ سون یُس منہجِ سلف چھُ، سُہ کیٛاہ چھُ؟ بعض اوقات ہیٚکن جمہوٗر ٲسِتھ غلط، اور یہِ اکھ امام کیٛاہ آسہِ؟ یہِ آسہِ صحیح، کیٛازِ أمِس نِش آسہِ دٔلیٖل، ہُمن نِش ہیٚکہِ نہٕ دٔلیٖل وٲتِتھ کِہیٖنۍ۔ ہیٚکہِ نہ گٔژھِتھ مُمکِن؟ یُتھ ہیٚکہِ مُمکِن گٔژھِتھ۔ کُنہِ وِزِ آسہِ امام شافعی صٲب تہِ اجتہاد کوٚرمُت، امام احمد بن حنبل صٲبن تہِ اجتہاد کوٚرمُت، امام مالک صٲبن تہِ اجتہاد کوٚرمُت، یورٕ آسہِ امام ابو حنیفہ رحمہ اللہ صٲب، یِمن نِش آسہِ کانٛہہ دٔلیٖل۔ أسۍ رَٹوٕ اجتہاد ترٛٮ۪ن ہُنٛد کِنہٕ أسۍ رَٹو دٔلیٖل؟ اَسہِ کیٛاہ چھُ رَٹُن؟ اَسہِ چھِ دٔلیٖل رَٹٕنۍ۔ مگر یہِ چھُ شاذ و نادر یُتھ کانٛہہ معاملہٕ گژھان، کیٛازِکہِ اکثر یُس عموٗمی قٲیدٕ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، "لا یجتمع امتی"، یُس میون اُمت چھُ، یہِ گژھِ نہٕ جمع کتھ پٮ۪ٹھ؟ علی الضلالہ، یہِ گژھِ نہٕ گُمرٲہی پٮ۪ٹھ جمع۔ تِم کم چھِ؟ یہِ اُمت کُس چھُ مُراد؟ یہِ چھےٚ سٲرٕے اُمت؟ تیٚلہِ چھِ وٕنکیٚس اُمت گُمرٲہی پٮ۪ٹھٕے جمع، چھےٚ نا؟ یہِ کُس چھُ مُراد؟ یہِ چھُ اہلِ علم مُراد۔ یعنی یِم اہلِ علم آسان، یِم علماء آسان، فقہا آسان، یِم ہٮ۪کن نہٕ ضلالتس پٮ۪ٹھ جمع گٔژھِتھ کِہیٖنۍ۔ اَمہِ پتہٕ یُس نوٚو باب چھُ، سُہ چھُ الصبر فی زمن الفتن، کہِ فتنن ہٕنٛدِس زمانس منٛز کِتھ پٲٹھۍ چھُ آمُت بیان کرنہٕ کہِ انسانس چھُ صبر کرُن۔ انشاءاللہ سُہ پرو نٔوِس کلاسس اندر انشاءاللہ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔